اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو، کلاس چھُ گوٚبرو 6، سبجیکٹ کشمیری، ڈیٹ 24/8/2024، ٹاپک شال۔ چوٗنٛکہِ تۄہہِ چھُو اورٕ ہن یہِ پوٚرمُت، بیٚیہِ ہن تہِ چھُ، یہِ چھُ بٔڑ لیسن۔ انشاءاللہ پرو وارٕ وارٕ۔ وارٕ تھٲیزیو خیال، تۄہہِ چھُو یہِ پوٚرمُت۔ شال چھُ وَنان کھال کھالے نظرِ گژھان۔ شال چھُ وۄنۍ کھال کھالے نظرِ گژھان۔ یُتھ ڈوٗرِ یا وٲنٛسہِ پٮ۪ٹھ شال یا الوان وَنان چھِ، تَتھ چھِ کار خان وَنان۔ سمجھ چھُوا یِوان؟ تہٕ اَمہِ کِس مٲلکَس کار خاندار۔ پشمیٖنہٕ وولِس چھِ سابہٕ وول تہِ وَنان۔ پشمیٖن بناوان چھِنہ تَس وولِس۔ سابہٕ وول وَنان۔ شال تیار گٔژھِتھ چھِ یہِ، تہٕ شال تیار گٔژھِتھ چھُ یہِ تَس نِش واتان، یُس اَتھ کھژِ تہٕ پھیرِ تُلان چھُ۔ تہٕ گرسے نِش نیٖرِتھ چھُ شال چھاپ ترٛاوَن وٲلِس حوالہٕ یِوان کرنہٕ۔ ییٚمہِ وقتہٕ مثال شال تیار چھُ گژھان، پتہٕ یِوان چھُ تَتھ چھاپ ترٛاوُن حوالہٕ کرنہٕ۔ یُس نقاش چھُ وَنان، تہٕ ییٚمِس پتہٕ رۄپہٕ گوٚر اَتھ پنٕنۍ ہُنرٕ سۭتۍ رَچھِ چھُ کھالان، یعنی نقاش، یِمو سارویو دلو، اکھ گوٚو دِلو، دِلو چھُنہٕ کینٛہہ، دلو، یعنی دل، اکھ دل، بیٛاکھ دل، یِتھَے پٲٹھۍ۔ یِمو سارویو دلو چھُ شال تس شخصس نِش واتان، ییٚمۍ کارخانہٕ چلاونہٕ تہٕ خام مال حٲصِل کرنہٕ خٲطرٕ آسہِ رقم لوگمُت۔ لاسٹس پٮ۪ٹھ چھُ یہِ تٔسۍ نِش واتان، یُس اَمیُک کٲشِر پٲٹھۍ باپٲرۍ چھُ تیار کٔرِتھ، ییٖتیو دلو منٛز نِکلِتھ۔ تس چھُ واو فروش ونان۔ واو فروش تہٕ مُقیٖم چھُ مشہوٗر کٔرِتھ شالُک مۄل کران باپٲرِس، کران تہٕ بس کٕنان باپٲرِس۔ شالٕکۍ بیوٚن بیوٚن قٕسم چھِ نقاشہٕ سٕنٛدۍ نقشہٕ ترٛاوان تہٕ تتھ پٮ۪ٹھ رۄپ گر سٕنٛز سٕژنہِ کامہِ سۭتۍ بَتہِ کَڑنہٕ یِوان۔ سمجھ چھُوا یِوان؟ یِمن قٕسمن منٛز چھِ پلہٕ دار، دوٗرِ دار، نیٖمہٕ دار، نیٖمہٕ دوٗر تہٕ نیٖمہٕ دوٗر پانہٕ ترا، حسن کُلی، واٹہٕ چکن، یکھ رو، وارٕ بوٗزِو وارٕ۔ تہٕ بیلہٕ دٔری ہیوٗ کینٛہہ قٕسم ناو ہٮ۪نہٕ لایق۔ یِم آسہِ عام قٕسمہٕ کِس شالس مُتعلق کینٛہہ کتھٕ۔ یِم آسہِ عام قٕسمہٕ کٮ۪ن شالن مُتعلق کینٛہہ کتھٕ۔ اَز گوٚو یُتُے، بقایا گوٚو۔